وُچھتن یہِ سُلطان چھُ کوہہِ ماران، وُچھتن یہِ سُلطان چھُ کوہہِ ماران۔ ہیڈن ژٕ کھس تس، کۭتیاہ چھِ رنگ تس، پرٛنٛگتَے پلنگ تس، کۭتیاہ چھِ رنگ تس۔ وُچھتن یہِ زٲن شاہ، تھزرس چھُ بادشاہ، وُچھتن یہِ زٲن شاہ، تھزرس چھُ بادشاہ۔ برٛٮ۪سوارِ گژھ تس، کۭتیاہ چھِ رنگ تس، پرٛنٛگتَے پلنگ تس، کۭتیاہ چھِ رنگ تس۔ ناظریٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خوش آمدید یَتھ سٲنِس پروگرامَس اندر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، أسۍ سٲری گژھو آباد روزٕنۍ۔ ناظریٖن، آز چھِ أسۍ ڈسٹرکٹ اننت ناگ کِس ریٖشی بازرَس اندر موٗجوٗد۔ یَتھ ریٖشی بازرَس اندر چھُ موٗجوٗد زیارتِ عالیہ حضرت بابا حیدری ریٖشی رحمتہ اللہ علیہ، ییٚمِس أسۍ سٲری کٲشِرۍ بڑٕ عقیٖدت سان، بڑٕ پژھِ سان ریٚشہِ مول ونان چھِ۔ خاص کر ڈسٹرکٹ اننت ناگٕکۍ لُکھ چھِ یِمن ریٚشہِ مول ونان۔ حضرت بابا حیدری ریٖشی رحمتہ اللہ علیہ چھِ زامٕتۍ 17 جنوری 1504 ہجری اندر ڈسٹرکٹ اننت ناگ کِس دانتر علاقس اندر، یُس دانتر علاقہٕ ڈسٹرکٹ اننت ناگ پٮ۪ٹھ تقریباً 3.5 کلومیٹر دوٗر چھُ۔ یِم چھِ تتھ خاندانس اندر زامٕتۍ، یُس خاندان اہنگر خاندان چھُ اوسمُت، بیٚیہِ کاشتکٲری سۭتۍ یِہُنٛد خاندان وابستہٕ چھُ اوسمُت۔ بابا حیدر ریٖشی رحمتہ اللہ علیہ چھِ ٲسمٕتۍ بچپنس اندر سٮ۪ٹھٕے نرم، سٮ۪ٹھٕے متقیٖن، سٮ۪ٹھٕے پرہیزگار۔ بیٚیہِ چھِ یِمو بیعت کٔرمٕژ حضرت سلطان عارفیٖن رحمتہ اللہ علیہ سۭتۍ۔ وننہٕ چھُ یِوان، ییٚمہِ ساتہٕ یِمو بیعت کٔر، تَمہِ ساتہٕ گٔے یِم یورٕ دۄدٕ پیالہٕ ہٮ۪تھ۔ پتہٕ کوٚرُکھ پیش حضرت سلطان عارفیٖن سٕنٛدِس دربارس منٛز۔ سلطان عارفیٖنو ترٛوو تَمہِ ساتہٕ گۄلاب پوٚتُر اَتھ دۄدس منٛز۔ بابا حیدر ریٖشی چھِ ییٚتہِ ڈسٹرکٹ اننت ناگ کِس مُختٔلِف علاقن پھیرمٕتۍ، پتہٕ دیٖنِ اسلامٕچ تعلیٖم کٔرمٕژ عام۔ آز چھُ یِہُنٛدُے عُرسِ پاک سٮ۪ٹھاہ عقیٖدت سان، سٮ۪ٹھاہ پژھِ سان یِوان مناونہٕ۔ أسۍ چھِ آز یِہنٛدِس آستانہِ عالیہس پٮ۪ٹھ موٗجوٗد۔ اَسہِ سمجھ مُنٲسِب، أسۍ واتناوو یِہنٛدِ زندگی مُتعلق، یِمو کرامات چھِ کٔرمٕتۍ، آز واتناوو أسۍ تۄہہِ تامَتھ۔ اگر اَسہِ وننس دپنس منٛز کانٛہہ کوتٲہی روزِ، اَسہِ کٔرۍزیو معاف۔ ناظریٖن، ییٚمہِ ساتہٕ تہِ أسۍ وادی نظر چھِ دِوان، وادی کشمیٖرس نظر چھِ دِوان، اَسہِ چھِ ڈیٖنٛٹھ گژھان أنٛدۍ پٔکۍ تِم اولیاء کاملین، تِم بُزرگانِ دیٖن، یِم سٮ۪ٹھٕے خاص چھِ، یِمو دیٖن اسلامس سٮ۪ٹھٕے خدمت چھِ کٔرمٕژ۔ تِموٕے منٛز چھُ اکھ ولی اولیاء حضرت بابا حیدر ریٖشی، یِہُنٛد آستانہِ عالیہ موٗجوٗد چھُ ڈسٹرکٹ اننت ناگ کِس ریٖشی بازرس اندر۔ آز چھُ یِہُنٛدُے عُرسِ پاک یِوان سٮ۪ٹھاہ عقیٖدت سان، سٮ۪ٹھاہ پژھِ سان یہِ مناونہٕ۔ اَسہِ چھُ وۄمید، یہِ سٲنۍ ناقص کوٗشِش یِیِو تۄہہِ سٮ۪ٹھٕے پسنٛد۔ أسۍ واتناوو تۄہہِ تامَتھ تِم تبرُکات، تِم کرامات، یِم بابا حیدر ریٖشی رحمتہ اللہ علیہ پننہِ زندگی منٛز کٔرمٕتۍ چھِ۔ پٔکِو سامعیٖن، أسۍ اژو اور زیارتِ عالیہس منٛز اندر۔ اَسہِ چھُ وۄمید، یہِ کوٗشِش یِیِو تۄہہِ پسنٛد۔ ناظریٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ وٕنکیٚس صحنِ پاکس منٛز موٗجوٗد، یُس دربار چھُ بابا حیدر ریٖشی رحمتہ اللہ علیہ۔ آز چھُ یِہُنٛدُے عُرسِ پاک سٮ۪ٹھاہ عقیٖدت سان، سٮ۪ٹھاہ پژھِ سان یِوان مناونہٕ۔ أسۍ کرو کوٗشِش، أسۍ واتناوو ییٚمہِ عُرسٕچ تمام جانکٲری تۄہہِ نِش۔ بیٚیہِ چھِ یور یَتھ عُرسہٕ کِس موقعس پٮ۪ٹھ وادی ہٕنٛدیو مُختٔلِف علاقو پٮ۪ٹھ تِم عٲلِم تہِ تشریٖف اَنان۔ أسۍ کرو کوٗشِش، یِمن عٲلمن سۭتۍ کرو کتھ، تِم ترٛاوَن روشنی بابا حیدر ریٖشی سٕنٛدِ زندگی پٮ۪ٹھ۔ اَسہِ چھُ وۄمید، یہِ سٲنۍ ناقص کوٗشِش یِیِو تۄہہِ سٮ۪ٹھٕے پسنٛد۔ یِم چھِ ناظریٖن، یِم چھِ عبدالرشید ڈار صٲب اَسہِ سۭتۍ۔ یِم چھِ سٮ۪ٹھٕے عقیٖدت مند اِنسان، اعتقاد وٲلۍ اِنسان، اکثر بیشتر یَتھ زیارتِ عالیہس پٮ۪ٹھ یِوان۔ آز یہِ ہیوٚت اَسہِ یِمنٕے ٹایم، یِم وَنن کیٛاہ حضرت بابا حیدر ریٖشیَس مُتعلق۔ ڈار صٲب۔ نحمده ونصلي على رسوله الكريم، أما بعد۔ مثل أهل بيتي كمثل السفينة. سامعیٖن، اَسہِ چھِ وٕنکیٚس ڈاکٹر مسعود احمد مسعودی صٲب اَسہِ سۭتۍ۔ أسۍ یَژھو یِمن نِش زانُن کیٛاہ شان چھِ اولیاہن ہٕنٛز آسان، کوٗتاہ کنٹریبیوشن چھُ بابا حیدر ریٖشی سُنٛد یَتھ ریٚشوارِ، تہٕ یِمو کوٗتاہ محنت چھِ کٔرمٕژ دیٖن پھٲلاونس منٛز۔ نحمده ونصلي ونسلم على رسوله الكريم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ناظریٖن، یِم چھِ ییٚتنَس مولانا سیار احمد صٲب۔ أسۍ یَژھو یِمن نِش زانُن کیٛاہ شان چھُ اولیاء۔ ناظریٖن، یِم چھِ عبدالرشید ڈار صٲب اَسہِ سۭتۍ۔ یِم چھِ سٮ۪ٹھٕے عقیٖدت مند اِنسان، اعتقاد وٲلۍ اِنسان، اکثر بیشتر یَتھ زیارتِ عالیہس پٮ۪ٹھ یِوان۔ آز یِہُس اَسہِ یِمنٕے ٹایم، یِم وَنن کیٛاہ حضرت بابا حیدر ریٖشس مُتعلق۔ ڈار صٲب۔ نحمده ونصلي على رسوله الكريم، أما بعد۔ مثل أهل بيتي كمثل سفينة نوح، من ركبها نجا ومن۔ یہِ چھُ حدیث مقدس، یُس اَتھ نایہِ سوار گوٚو، نوح سٕنٛزِ نایہِ، یہِ چھِ اہلِ بیتن ہٕنٛز مثال، یُس ہسا نایہِ منٛز کھوٚت، تٔمۍ لوٚب نجات۔ نماز چھِ أسۍ پران، اَسہِ چھِ ناقص نماز گژھان۔ تھاوو روزٕ تِم نہٕ، أسۍ ییٚلہِ یِمن دربارن منٛز یِوان، اَسہِ چھُ وۄمید روزان، اَسہِ چھِ پُشمان، اَسہِ چھِ ذِمہٕ دار یِمے ولی کٲمِل، خصوٗصاً چھِ أسۍ وٕنکیٚنَس دروازس پٮ۪ٹھ سانہِ مُقدسس منٛز حضرت شیخ ہردی بابا ولی ریٖشی صٲبنِس۔ اَسہِ چھُ اُمید سانٮ۪ن یِمن غریٖب عملن چھِ کران دستخط پایدار بناوان یِمے بادشاہ سٲنۍ۔ یہِ چھُ اَسہِ عقیٖد۔ حاجت مند چھُ یِوان، کانٛہہ چھُنہٕ خٲلۍ نیران، تِکیٛازِ یِہُنٛد دستوٗر چھُنہٕ دکلایُن۔ یِمو چھُ عام کانٛہہ بادشاہ منِسٹرا یُس دی نظرا، اما یہِ چھُ غریٖب، دِموس نہٕ یِنہٕ، تِکیٛازِ یِمن چھِ ذِمہٕ دٲری آمٕژ دِنہٕ از طرفِ رسوٗلِ خۄدا۔ أسۍ غریٖب رچھنہٕ خٲطرٕ یِہوٚے عقیٖدت تھٲیِتھ چھِ أسۍ یِمن دروازن پٮ۪ٹھ یِوان، سٲنۍ مُشکِل چھِ حل گژھان۔ تہٕ بہٕ چھُس سارنٕے گُزٲرِش کران، یِمن دروازن پٮ۪ٹھ گٔژھِو، اگر تۄہہِ نجات زٕ عالم آباد کرٕنۍ چھِو۔ آ، نماز پجایہِ، ابلیسن تہِ پجایہِ۔ کۄس تام غلطی گٔیَس، 70,000 ؤرین کَرن عبادت، پتہ چھَنہٕ کیٛاہ گوس، فقط گٔیَس غلطی، ٹوٹھ رسوٗلِ خۄدا مونُن۔ تہٕ یِم چھِ اہلِ بیتِ آن حضرت صلی اللہ علیہ وسلم اَسہِ پوشنٲیِن۔ کیٛازِ بٔڑۍ نبیَن چھُ فرمومُت، صحابہ کبارن کوٚرُس عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تٔمِس شخصس متعلق فرمٲیِو، ییٚمِس زن عمل کم آسہِ، مگر یتھ گِروہس سۭتۍ، جمٲژ سۭتۍ سُہ محبت کران آسہِ۔ اگر عمل وٕچھوس، یِمن پتہٕ پتہٕ پکُن لایق چھُنہٕ کینٛہہ۔ ٹٲٹھۍ نبیَن فرمووُس، سُہ آسہِ یِمنٕے سۭتۍ قیامتس منٛز جنتس۔ گوٚو، تتہِ چھُنہٕ یِمن وٕچھنہٕ سانٮ۪ن عملن کُن۔ پرٕنۍ چھِ، نماز چھِ پرٕنۍ، روزٕ چھِ تھاونہِ، مگر أسۍ چھِ حقیٖر۔ کتہِ تو کجا من کجا، کتہِ سون رسوٗلِ خۄدا، کتہِ أسۍ غریٖب اُمتی، کتہِ سون ریٚشہٕ مول، أسۍ أمۍ سٕنٛدۍ غریٖب مریٖد سٲیِل۔ اَسہِ چھِ یِہوٚے اُمید، اَسہِ رَٹن یِم پننِس دامنس تل۔ سارنٕے چھُس بہٕ کران گُزٲرِش، یِہوٚے داغ تھٲیِو پننٮ۪ن جبیٖنن۔ قیامتس منٛز چھو آبٲدی، دُنیاہس منٛز چھِ آبٲدی۔ وآخر دعوانا أن الحمد لله۔ سامعیٖن، اَسہِ چھِ وٕنکیٚس ڈاکٹر مسعود احمد مسعودی صٲب اَسہِ سۭتۍ۔ أسۍ یژھو یِمن نِش زانُن کیٛاہ شان چھِ اولیاہن ہٕنٛز آسان، کوٗتاہ کنٹریبیوشن چھُ بابا حیدر ریشی سُنٛد یَتھ ریٚشوارِ، تہٕ یِمو کوٗتاہ محنت چھِ کٔرمٕژ دیٖن پھٲلاونَس منٛز۔ نحمده ونصلي ونسلم على رسوله الكريم۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون۔ الذين آمنوا وكانوا يتقون لهم البشرى في الحياة الدنيا وفي الآخرة۔ معزز حاضرین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ عرس مبارک حضرت بابا حیدر ریشی المعروف ریشمل صٲب۔ واریاہن استقبال چھُ سارنٕے یتھ اجتماعس منٛز۔ یِتھ کٔنۍ زن قرآن چھُ گواہ، حدیث چھُ گواہ کہِ اولیاء کرام مقام کیٛاہ چھُ۔ اتھ چھُ حدیث محمد صلی اللہ علیہ وسلم گواہ، من عادى لي وليا فقد آذنته بالحرب، إن أولياء إلا المتقون۔ اللہ تعالیٰ بوٗزِن اَسہِ تھٲیِن صالحیٖنن سۭتۍ تہٕ اَسہِ تھٲیِن اولیاء کرامن سۭتۍ، اَسہِ تھٲیِن پرہیزگارن سۭتۍ، اَسہِ تھٲیِن شب بیدارن سۭتۍ، اَسہِ تھٲیِن روزدارن سۭتۍ، اَسہِ تھٲیِن متقیٖنن سۭتۍ۔ پروردگار کٔرِن سٲنۍ پریشٲنی دوٗر، پروردگار کٔرِن غم دوٗر۔ بابا حیدر ریشی رحمۃ اللہ علیہ چھِ خلیفہ خاص، فرزند امام رسول اکرم شیخ حمزہ مخدوم الکشمیر رحمۃ اللہ علیہ صٲبٕنۍ۔ تِم گٔے مخدوم جہانیہ جہاں گشت رحمۃ اللہ علیہ سٕنٛدۍ خلیفہ۔ یہِ چھُ سلسلہ سہروردی، اگرچہ 14 سلاسل چھِ، یتھ منٛز سلسلہ سہروردی چھُ شیخ شہاب الدین سہروردی رحمۃ اللہ علیہ صٲبُن۔ یِم چھِ اَمے سلسلٕکۍ۔ حالانکہ یہِ سلسلہٕ چھُ علمدارِ ملکِ کشمیر شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ۔ Sheikh Nooruddin Noorani has promulgated and propagated the Islamic message through the nook and corner of the Kashmir. And simultaneously, that was the bloody revolution. اکھ انقلاب اوٚن اولیاء کرامو کٔشیٖرِ منٛز، امنُک پیغام پھٲلووُکھ۔ أسۍ چھِ گُزٲرِش کران کہِ اولیاء کرامن ہٕنٛز تعلیٖمات یِیہِ عام کرنہٕ، خاص کر غوث الاعظم شیخ سید عبدالقادر جیلانی رحمۃ اللہ علیہ، داتا گنج شریف ہجویری رحمۃ اللہ علیہ، امام ربانی مجدد الف ثانی شیخ احمد سرہندی فاروقی رحمۃ اللہ علیہ، خالق و تصحیح کردہ سلسلہ نامہ گرفت از جناب شیخ حمزہ نائب سید جلال، یک نظر یا حضرت ریشی بپاس ذوالجلال۔ تن بہ خلق و جان بہ خالق داشتی، زیرا کہ او دم گرفتہ دم بدم می‌کرد ذکر قلب و حال، یک نظر یا حضرت ریشی بپاس ذوالجلال۔ اللهم يا قاضي الحاجات اقض حاجاتنا وحاجات السائلين وحاجات المريدين وحاجات المعتقدين، يا دافع البليات، يا كافي المهمات، يا شافي الأمراض، يا حلال المشكلات، يا منزل البركات، يا مجيب الآفات، يا مجيب الدعوات. اللهم ادفع السحر والدعوة والنظر والعين فضلا۔ ڈاکٹر قاضی نثارُن درجہٕ کٔرِن اللہ تعالیٰ بُلند۔ ڈاکٹر قاضی نثارُن درجہٕ بُلند۔ قاضی غلام محمد درجہٕ بُلند۔ علامہ سید محمد قاسم شاہ بخاری صٲبُن درجہٕ بُلند۔ مولا مشتاق احمد خانس غریق رحمت، حضراتن ہُنٛد درجہٕ بُلند، حسن صٲبُن درجہٕ بُلند، امین صٲبُن درجہٕ بُلند، علامہ اشرف اندرابی سُنٛد درجہٕ بُلند۔ تہٕ میسیج چھِ یِہے کہِ سٲری یِمو اولیاء کرامن ہُنٛد تعلیٖمات کرو عام۔ السلام علیکم۔ ناظرین، یِم چھِ ییٚتنَس مولانا سیار احمد صٲب۔ أسۍ یَژھو یِمَن نِش زانُن کیٛاہ شان چھِ اولیاہَن ہٕنٛز آسان۔ السلام علیکم حض مولوی صٲب۔ وعلیکم السلام ورحمۃ اللہ۔ أسۍ چھِ خیر مقدم کران تُہُنٛد، جزاکم اللہ۔ أسۍ چھِ وقف بورڈ کہِ طرفہٕ ییٚمہِ جامع مسجد ہٕنٛدۍ امام شریف۔ الحمدللہ، أسۍ وٲتۍ کما بیش 18 ؤری ییٚتہِ امامت کران۔ اللہ رب العالمین تھٲیِن تۄہہِ تہِ سلامت، اَسہِ سلامت۔ تۄہہِ پرٛژھوٕ اولیاء اللہ ہٕنٛز شان کیٛاہ چھِ۔ بسم اللہ الرحمن الرحیم۔ الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ اللہ رب العالمین چھُ قرآن حکیمس منٛز فرماوان، اے میانہِ محبوب علیہ السلام، یِم کٔرِو خبردار، دٔپِو خبردار، خبردار، یُس یِم میٲنۍ اولیاء کرام چھِو، نہ چھُ یِمن کانٛہہ خوف آسان، نہ چھُ کانٛہہ ڈر آسان، نہ چھُ یِمن دُنیاہس منٛز خوف آسان، نہ چھُ یِمن کانٛہہ غم آسان دُنیاہس منٛز، اور نہ چھُکھ ٲخرتس منٛز کانٛہہ خوف غم آسان۔ بیٚیہِ جایہِ قرآن مجیدس منٛز فرماوان، میانہِ محبوب علیہ السلام، فرمٲیِو حض لُکن در شان حضرت اولیاء کرام، الا تخافوا ولا تحزنوا، نہ چھُ یِمن کانٛہہ خوف تہٕ نہ چھُ یِمن کانٛہہ ڈر۔ ابشروا بالجنہ، یِمن دِیِو جنتٕچ بشارت، یُس یِہنٛدِ خٲطرٕ مےٚ تیار چھُ آسان کوٚرمُت حض۔ تہٕ یہِ چھِ شان، شان اولیاء۔ فرموو جناب رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ اولیاء چھِ تِم، فرمووُکھ اولیائی تحت القبائی۔ یہِ چھُ حدیث قدسی۔ حدیث قدسی گوٚو سُہ حدیث یُس کلام قدرت چھُ اور بذات خود چھِ راوی آسان اَمِکۍ جناب محمد عربی صلی اللہ علیہ وسلم۔ تِمو فرموو، فرمان اللہ تعالیٰ چھُ فرماوان، اولیاءن ہٕنٛز شان کیٛاہ زٲنِو تُہۍ؟ اولیاءن ہٕنٛز شان پرٛزنٲیِو نہٕ تُہۍ کینٛہہ، بلکہِ یِہٕنٛز شان چھِ حقیٖقتاً پرٛزناوان ذات ذوالجلال حضرت اللہ جل شانہ۔ یہِ چھُ از روے قرآن، از روے حدیث شان اولیاء۔ یِتھ پٲٹھۍ حض ییٚمہِ ساتہٕ أسۍ کَتھ چھِ کَران حض، سٲنۍ وادی کشمیر چھِ مالا مال، ییٚتہِ چھِ رنٛگہٕ رنٛگہٕ اولیاء، بیٚیہِ تِم اولیاء یِم سٮ۪ٹھٕے شانہٕ بٔڑۍ، پایہِ بٔڑۍ اولیاء چھِ۔ بیٚیہِ دُنہِکیو مُختٔلِف علاقو پٮ۪ٹھ چھِ تِمو اولیاء کاملینو، تِمو بزرگانِ دوستو یور تشریٖف اوٚنمُت، پتہٕ دیٖن اسلامس خدمت کٔرمٕژ حض۔ کوٗتاہ چھُ دیُت حض حضرت ریٖشی سُنٛد حض؟ الحمدللہ، یوٚتام ریٚشمالٮ۪ن تعلق چھُ، یِمن چھُ ناوٕے ریٚشمول۔ اہن حض۔ یِہُنٛد نامِ نامی اسمِ گرامی چھُ، یِمن چھُ وننٕے ریٚشمول۔ ریٚشمول چھِ تٔمِس ونان، یِم چھِ ہر کٲنٛسہِ، عام و خاص چھُ یِہُنٛد فیض۔ عام و خاص چھُ یِہُنٛد فیض جٲری۔ انشاءاللہ أسۍ تہِ گژھو أتھۍ فیضس امیدوار۔ چونکہ یِمن چھُ مرشد کامل حضرت سلطان کشمیر رحمۃ اللہ علیہ، یِہنٛز شان چھِ کٔرمٕژ بیان حضرت سلطان کشمیر رحمۃ اللہ علیہ۔ بابا داؤد خاکی رحمۃ اللہ علیہ کتاب لیٖچھ ورد المریدین، پتہٕ کٔرٕکھ پننِس پیٖرس حضرت سلطان کشمیرس پیش، یا حضرت، یہِ حض لیوٗکھ مےٚ تُہنٛد تعریٖف۔ فرمٲیُکھ، یوٗت لیکھُن اوس نہٕ ضروٗرت کینٛہہ، تُہۍ ؤنۍزیو یُتُے، حضرت سلطانس چھُ مُریٖد حضرت ریٚشمول۔ اللہ اکبر۔ یِتھ پٲٹھۍ حض أسۍ بوزان چھِ حض، لُکہٕ کَتھ تہِ چھِ کینٛہہ حض۔ صحیح۔ تہٕ أسۍ یَژھو تۄہہِ نِش زانُن، تۄہہِ چھُو مولانا، اللہ تعالیٰ ہن چھُو عزت دیُتمُت حض۔ دَپان بابا حیدر ریٖشی ٲسۍ سٮ۪ٹھٕے تقویٰ گُزار، سٮ۪ٹھٕے پرہیزگار۔ اتھ متعلق کیٛاہ چھُ تُہُنٛد یتھ؟ بسم اللہ الرحمن الرحیم۔ ونہی النفس عن الہویٰ۔ قرآن مجید چھُ فرماوان، یِم آسن پنُن نفس کنٹرولس منٛز رٔٹِتھ۔ اللہ رب العالمین فرماوان، یہِ شان کرن بیان، مومن سٕنٛز علامتٕے چھِ سۄ، تٔمۍ آسہِ پنُن پان، پنُن نفس قابوٗ کوٚرمُت، پنُن نفس قابوٗوس منٛز کوٚرمُت۔ یِتھ کٲٹھۍ بیٚیہِ جایہِ سورہ فرقانس منٛز چھُ اللہ رب العالمین فرماوان، بسم اللہ الرحمن الرحیم، ارأیت من اتخذ الہہ ہواہ۔ اے محبوب علیہ السلام، تۄہہِ وٕچھوٕ نا تِم لُکھ یِمو پنُن نفس چھُ بنوومُت پنُن خۄدا، اور یِمو چھُنہٕ پنُن نفس پنُن خۄدا بنوومُت، یِمو چھُ پنُن نفس مورمُت۔ یِتھ کٔنۍ قرآن مجید چھُ فرماوان، ان النفس لامارۃ بالسوء، یِہوٚے نفس امارہ چھُ یُس بُرٲیین ہُنٛد حُکم چھُ کران، لیکن یِمو چھُ یِہوٚے نفس کنٹرولس، قابوٗوس منٛز روٚٹمُت، اور یِم چھِ پرہیزگار، یِتھ لاثٲنی چھِ، یِہنٛدِس شانس منٛز چھِ سٮ۪ٹھاہ شان بُلند اللہ رب العالمینن کٔرمٕژ۔ مولانا صٲب، نیران نیران یژھو أسۍ تۄہہِ نِش یہِ زانُن حظ، ییٚتہِ حظ چھُ ماز یِوان بنٛد کرنہٕ حظ، 2.5 دۄہ برونٛٹھ تہٕ 2.5 دۄہ پتہٕ حظ۔ اگر حظ یہِ حلال چیٖز چھُ حظ بنٛد کیٛازِ؟ جزاکم اللہ، یہِ چھُ حلال چیٖز، بنٛد چھُنہٕ اس لیے، نہ چھُ اَسہِ پروردگار عالمین سُنٛد حُکم یہِ ریٚشمالہِ ہُنٛد ماز کٔرِو بنٛد، نہ چھُ رسول کریٖمن ہُنٛد حُکم یہِ ماز کٔرِو بنٛد، نہ چھُ اَسہِ ریٚشمالہِ ہُنٛد حُکم یہِ ماز کٔرِو بنٛد، لیکن أسۍ چھِ اتباعاً کران یہِ ریٚشمٲلۍ صٲبنِس لولس تہٕ احترامس منٛز ماز بنٛد۔ اور اگر یہِ سمجھ یِیہِ، ؤلین ہٕنٛز ادا چھِنہٕ حیثیت تھاوان کینٛہہ، ؤلین ہٕنٛز ادا چھِنہٕ حیثیت تھاوان، تیٚلہِ چھُ قرآن مجیدس منٛز فرماوان، ان الصفا والمروۃ من شعائر اللہ، صفا مروہ چھُ خدایہِ سٕنٛز شعائر اللہ۔ لیکن صفا مروہ ییٚلہِ أسۍ بیس وٕچھو، حضرت عبداللہ ابن عباس کرن بیان تفسیر ابن کثیرس اندر کہ فرمو رسول نازنین صلی اللہ علیہ وسلم، صفا مروہُک اصل چھُ یِہوٚے، تتھ چھِ حضرت ہاجرہن دو دو کٔرمٕژ۔ حضرت ہاجرہ ٲس بنی اسرائیلٕچ ؤلیہ، لیکن ریٚشمول چھُ رسول خدایہِ سُنٛد ولی صلی اللہ علیہ وسلم۔ اور یوٚتام نہٕ صفا مروہس دو دو یی کرنہٕ، توٚتام چھُنہٕ حج مکمل کینٛہہ۔ گوٚو اللہ تعالیٰ ہس چھِ پننٮ۪ن محبوبن ہٕنٛز ادا پسند، اوے أسۍ چھِنہٕ یہِ فرض مانان کینٛہہ، وٲجِب سُنت مانان کینٛہہ۔ أسۍ چھِ یِہنٛدِس احترامس منٛز، یِمو چھُ ماز کوٚرمُت عمرِ بنٛد، أسۍ چھِ 2.5 دۄہ پتھ کران، 2.5 دۄہ برونٛٹھ کران ماز بنٛد۔ یِہوٚے چھُ وجہ، اَسہِ تہِ میلہِ انشاءاللہ یِہنٛدٮ۪ن فیوضاتن، یِہنٛدٮ۪ن انعاماتن، یِہنٛدٮ۪ن نوٲزشاتن، اکراماتن کرِ اللہ رب العالمین اَسہِ تہِ مالا مال۔ کیٛازِ حدیثس منٛز چھُ آمُت، من احب شیئا فاکثر ذکرہ، فرمانہِ جناب رسول اکرم صلی اللہ علیہ وسلم، یُس ییٚمِس سۭتۍ محبت آسہِ کران، سُہ چھُ تٔمۍ سُنٛد ذکر کران زیادٕ۔ گوٚو، اَسہِ چھُ ریٚشمالہِ ہُنٛد محبت، أسۍ چھِ یِہِنٛز ذکر تہِ کران زیادٕ، یِہِنٛدۍ عادات چھِ اَسہِ پسنٛد۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، تِم ٲسۍ اَکہِ ساتہٕ گٮ۪و کھٮ۪وان پلیٹس منٛز۔ سٲیلہ اکھ آو اورٕ، یِم بیٖٹھۍ اَتٮ۪ن، یِمو نیوٗ یِمن بالفور یہِ کولی صاف کٔرِتھ، یہِ کٹور پیالی یۄس ٲس، یِمو نیوٗ یہِ گٮ۪و پیالٕے صاف کٔرِتھ۔ فاروق اعظمن فرمووُکھ، حضرت، یہِ کیٛاہ کوٚروٕ؟ فرمووُکھ، واریاہ کال ووت قحط، اَسہِ چھُنہٕ کھیوٚمُت کینٛہہ۔ حضرت فاروق اعظم کران أتنٕے اعلان، لأکل سمن، أسۍ کھٮ۪مو نہٕ وۄنۍ أزکی بعد گٮ۪و کینٛہہ، یوٚتام نہٕ قحط سٲلی ختم گژھِ۔ گوٚو، اَمیُک مطلب گوٚو نہٕ فاروق اعظمن کوٚر گٮ۪و کینٛژس کالس بنٛد، تِمو کوٚر حرام، گٮ۪و چھُ حلال چیٖز۔ یِتھَے کٲٹھۍ چھِ ریٚشمٲلۍ صٲبن ماز کوٚرمُت ترک صرف نفسٲنی لذات ختم کرنہٕ خٲطرٕ۔ أسۍ چھِ محبوب یِہِنٛدۍ، یِم چھِ سٲنۍ ٹٲٹھۍ، یِم چھِ سٲنۍ محبوب، أسۍ چھِ محب۔ انشاءاللہ أسۍ چھِ یِہِنٛدسٕے محبتس منٛز یہِ بنٛد کران 5 دۄہن۔ اللہ رب العالمین تھٲیِن تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت۔ السلام علیکم۔ وعلیکم السلام۔ حظ، مےٚ دِ وَننہٕ حظ، حٲج صٲب۔ مےٚ دِ وَننہٕ، مےٚ دِ وَننہٕ، مےٚ کر سوال۔ مُشتاق صٲب چھُ تۄہہِ ناو؟ یِم چھِ بیٛاکھ خٲدِم ییٚتنَس، مُشتاق صٲب۔ یِم ترٛایہِ روشنی یَتھ زیارتَس مُتعلِق، یہِ زیارت کِتھ پٲٹھۍ بَنے، رنٛگہٕ رنٛگہٕ آیہِ یَتھ تبدیٖلی ییٚتنَس کرنہٕ۔ وٕنکیٚس چھِ یَتھ وقف بورڈَس اندر یہِ زیارتِ عالیہ بابا حیدر ریشی سٕنٛز۔ مُشتاق صٲب ترٛایہِ روشنی یَتھ زیارتَس مُتعلِق۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ نحمدہ ونستعینہ ونستغفرہ ونتوکل علیہ ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا۔ من یہدہ اللہ فلا مضل لہ ومن یضلل فلا ہادی لہ۔ ونشہد ان لا الہ الا اللہ وحدہ لا شریک لہ ونشہد ان محمدا عبدہ ورسولہ۔ جناب، بہٕ چھُس ییٚمہِ درگاہُک اکھ ادنا خٲدِم دربارِ ریشی۔ یہِ زیارت یَتھ گٔے تقریباً 458 ؤری پٮ۪ٹھ وۄنۍ یہِ زیارت۔ أسۍ چھِ 458 ؤری پٮ۪ٹھ یَتھ سۭتۍ وابستہٕ۔ یہِ بنوو علامہ بابا داوود خاکی رحمتہ اللہ علیہ، ییٚلہِ یِمو تشریٖف اوٚن، ییٚلہِ تٔمۍ حضرت سلطان العارفیٖن ییٚمہِ دُنیا نقل کوٚر، تشریٖف نیوٗکھ، پتہٕ سوٗزۍ تِم یور تِمو پتہٕ باقٕے تربیت حٲصِل کرنہٕ خٲطرٕ۔ تَمہِ پتہٕ آیہِ تِم، یہِ ٲس لۄکٕٹ زیارت۔ پتہٕ دیُت تِمو تَتھ اَتھ وُسعت۔ تَمہِ وِزِ اَکھ پوٚر تِمو کیٛاہ لٔگِتھ ہُپٲرۍ۔ یہِ چھُ بابا داوود خاکی سٕنٛدِ وقتٕے۔ تَمہِ پتہٕ گٔے کٲم، تہٕ تِم روٗدۍ ییٚتہِ 7-8 ؤرِین۔ 8 ؤرِین منٛز ٲسۍ تِمن، تِمو أنۍ تورٕ پانہٕ سۭتۍ کینٛہہ تبرُکات، یَتھ منٛز آستانہِ شریف حضرت محبوب العالم، یُس زَن سُہ مخدوٗم منڈٕ منٛز تٔمۍ چلوو مخدوٗم منڈٕ کِس دیوارَس تَتھا خوٗن، ییٚتہِ آو سُہ چَمَس۔ ییٚلہِ علامہ خٲکیَن ووٚن، ییٚلہِ علامہ خٲکیَس کرٛٮ۪کھ ژٔج نیٖرِتھ، یک نظر بر حالِ زارِ عاشقِ لاچار کن، زاں رہا ہے کہ خاکِ تیرِ ناسوٗت۔ حضرت، مےٚ کٔرۍتو حظ دستگیٖری، سۄے دستگیٖری، یۄس زَن تَتھ میٚژِ سۄن بَنیو۔ ییٚلہِ حضرت سلطان العارفیٖنَن یہِ بوٗز، تِمو چلوو آسہٕ مخدوٗم منڈٕ کِس دیوارَس، یُس زَن آز تہِ کیلاش پورہ وُنہِ چھُ۔ کیٛازِ بابا داوود خٲکی رحمتہ اللہ علیہ، تِم ٲسۍ یہِ حظ یہِ کیلاش پوٗرٕکۍ۔ تِمَن اوس اَصلی ناو بابا دولت گنایی۔ ییٚلہِ تِمو حضرت سلطانَس سۭتۍ بیعت کٔر، تِمو دیُت تٔمِس لقب خاکی۔ تِم ٲسۍ حضرت سلطان سٕنٛدیو خلیفو منٛز مشہوٗر۔ تَتھ منٛز اوس حضرت بابا داوود خٲکی رحمتہ اللہ علیہ، حضرت شیخ ہردی بابا جی ہردی۔ یہِ چھُ سنسکرت لفظ، یہِ چھُ سنسکرت لفظ۔ یہِ چھُ حیدر، چھُ حیدر چھُنہٕ یِمن اسمِ شریف کینٛہہ، یِمن چھُ ناو ہردی۔ کیٛاہ چھُ؟ حیدر چھُ اَمہِ کِنۍ۔ اللهم يا كاشف المهمات، اللهم يا رافع الدرجات، اللهم يا حلال المشكلات، اللهم يا منزل البركات، اللهم يا منجي من الآفات، اللهم يا منجي من الآفات، اللهم وارحم حالنا، اللهم وارحم عيالنا، اللهم واحفظ إيماننا، اللهم واحفظ أولادنا، يا خير الحافظين، يا خير الحافظين۔ خدایا سٲنۍ نماز کر قبوٗل، خدایا سون شب کر قبوٗل، خدایا سون یُن کر قبوٗل۔ خدایا ییٚتہِ ییٚتہِ مُسلمان تِم کرُکھ آباد، خدایا اسلامس ہاو بہار، اسلام کٮ۪ن لوٗکن ہاو بہار، اسلام کٮ۪ن جاین ہاو بہار۔ خدایا مُسلمان کرُکھ آباد، خدایا مُسلمان کرُکھ آباد۔ آستانہِ عالیہس پٮ۪ٹھ حٲضری دِوان۔ یِتھ کٔنۍ تُہۍ وَنان چھِو، تۄہہِ چھِ جانکٲری بہتریٖن۔ یِم چھِ ٲسمٕتۍ زٔمیٖندار، پانہٕ زٔمیٖن لاگان۔ ڈبرُن چھُ أمِس بوٚڑ، أمِس چھِ ٲسمٕتۍ 90 کنال زٔمیٖن۔ اور بہٕ چھُس رِشی خاندانس سۭتۍ وابستگی کران۔ وٕنکٮ۪ن تہِ چھِ بُنبستس منٛز نیران سانی ناوٕ، میٲنِس مٲلۍ سُنٛد ناو، میٲنِس پِترٕ سُنٛد ناو خواجہ شمس الدین عبدالمجید خطیب چھُ مےٚ مول۔ تِہنٛدی ناو چھُ وٕنہِ نیران تتھ جمع بندی تہٕ گِرداوٲری، تتھ کاغذس۔ کیازِ؟ أمِس چھِ ٲسمٕتۍ أسۍ ریٚشۍ ٹٲٹھۍ، یہِ چھِ ٲسمٕژ چلیمٕژ پیٖڑ در پیٖڑ۔ یہِ کیازِ؟ اتھ منٛز چھُ یہِ تہِ، یہِ چھِ ٲسمٕتۍ پرہیزگٲری سان پکان۔ یُس یِمن پرہیزگٲری ٲس، سۄے ٲس یِہٕنٛز کامیٲبی۔ اور پرہیزگٲری سۭتۍ سۭتۍ کوٚر یِمو سۄنت، پول نہٕ یِمو نیتھرُک تہِ کینٛہہ، روٗدۍ یِم کُنی۔ اس لیے اسلامس منٛز چھِو تُہۍ وٕچھان، کینٛہہ نفرٕے چھِ، کینٛہہ افرادٕے چھِ یِم اعلیٰ مقامن پٮ۪ٹھ چھِ، چاہے تِم پیغمبر چھِ، چاہے اویس قرنی ہیوٗ چھُ، یِمو نہٕ یہِ حظ یہِ سۄنت پول یہِ خانٛدر کرُن۔ یور چھِ حظ کشمیٖر کیو مُختٔلِف علاقو پٮ۪ٹھ عقیٖدت مند یِوان، بڑٕ یژھِ سان، بڑِ پژھِ سان حظ یور حظ یِوان حظ۔ کۄکر ناگ پٮ۪ٹھ چھِ یِوان یا ہندوستان کیو مُختٔلِف علاقو پٮ۪ٹھ چھِ یور حظ یِوان حظ۔ تُہۍ چھِو ییٚتہِ پالان حظ، ڈاے دۄہ برونٛٹھ تہٕ ڈاے دۄہ پتھ چھِو تُہۍ ماز کران بنٛد حظ۔ اگر یہِ حلال چیٖز چھُ حظ، یہِ ماز کیٛازِ چھِو تُہۍ بنٛد کران ییٚتہِ حظ؟ یِتھَے کٔنۍ، یِتھ کٔنۍ تُہۍ وَنان چھِو نا، یہِ سۄنت، یہِ حظ چھُ وٕنکٮ۪ن اَکھ فرقہ اَکھ، یُس اَتھ ایٚکٕسپلایٹ چھُ کَران، یُس اَتھ دوٚیمِس طریٖقَس منٛز ایٚکٕسپلایٹ چھُ کَران۔ یِتھَے کٔنۍ چھُ یِمو سۄنت پول نہٕ یِمو خانٛدر کَرنُک کینٛہہ، مگر ییٚمہِ ساتَن یِمَن محبوب العالم رحمتہ اللہ تعالیٰ، سلطان عارفین رحمتہ اللہ علیہ، ییٚلہِ تِمَن سۭتۍ بیعت یِمو کٔر، ییٚمِس تۄہہِ وٕنۍ ؤنوٕ داندٕ سٕنٛز مثال، سُہ چھُ اوسمُت أمِس پَنُن داند، سُے کوٚر أمۍ ذبح تٔمۍ سٕنٛدِ خٲطرٕ۔ اور اَمہِ حظ کٔر یِمو شیٖرِتھ اَکہِ لَٹہِ زِندگی منٛز اَمہِ منٛز تناوُل۔ وۄنۍ چھُنہٕ، ریٚشمٲلۍ صٲبَن کوٚر نہٕ زانٛہہ فرمان یہِ کہِ بابا میٛانہِ خٲطرٕ ترٛٲیِو تیٚلہِ ماز۔ تیٚلہِ اوس یَتھ علاقَس، یَتھ اوس نہٕ مازٕے کھیوٚن۔ یہِ چھِ أسۍ تٔمۍ سٕنٛدِس عزتَس تہٕ احترامَس، کیٛازِ عمر بھر کھیوٚو نہٕ تِمو ماز کینٛہہ۔ أتھۍ احترامَس منٛز چھِ أسۍ لول بَران۔ یہِ لول چھُ یِوان پرٛزناونہٕ، اور یَتھ منٛز چھِنہٕ تُہۍ وٕچھان، یہِ لول چھُنہٕ أسی یوت بَران کینٛہہ، یَتھ منٛز چھُ پوٗرٕ ڈِسٹرکٹ ایڈمِنِسٹریشن اَسہِ پوٗرٕ ساتھ دِوان۔ تُہۍ وٕچھِو آز اسلام آبادَس منٛز آسِو، اگر تُہۍ کُنہِ تہِ جایہِ پھیٖرِو، کُنہِ تہِ جایہِ آسہِ نہٕ مازُک ناو نِشان بَنہِ نہٕ۔ آ، وۄنۍ چھِ أنٛدۍ پٔکۍ علاقہٕ چھِ، ییٚتہِ یِم دوٗر دراز علاقہٕ چھِ، ییٚتہِ چھِ واریاہ زیارتہٕ یِم ییٚمہِ سۭتۍ مُنسلِک چھِ۔ تِم چھِ ٲسمٕتۍ أمۍ سٕنٛدۍ چہلہٕ۔ تَتہِ تہِ چھُ وٕچھو تُہۍ، ییٚتہِ دِمہٕ بہٕ وانہِ ہٲمِس منٛز چھُ اَکھ زیارت، تَتہِ تہِ چھِنہٕ پانٛژَن دۄہَن ماز کھٮ۪وان، مگر ڈِفرنٛٹ ڈیٹَس پٮ۪ٹھ۔ وانہِ ہامہِ، دٮ۪لگام، بوٗزتھٕ، تِم چھِ یِہِنٛدی تَتھ منٛز چھُ ہرنا کھنٛڈپورِس اَندَر تہِ بیٛاکھ اَکھ ہرنا کھنٛڈپورِس اَندَر چھُ ریٚشوٲلۍ صٲب، تَتہِ چھِ تِمو 24 ؤرِیَن لگ بگ تقریٖباً کٔرمٕژ عبادت۔ تِمو چھُ گُردُم ناگَس منٛز کٔرمٕژ عبادت۔ ییٚلہِ تُہۍ وٕچھِو، تَتہِ ییٚمہِ ساتہٕ تِم تَتھ عبادتَس منٛز ٲسۍ مشہوٗر، یہِ ہسا یہِ پننہِ طرفہٕ ٲسۍ تِتھ کٔنۍ عبادت۔ مبنی عربی لال، کتنا از سون سال، مدنی عربی لال۔ بے تاب عاشق چھِ تمنا، مرد اے جانی جانا۔ بے تاب عاشق چھِ تمنا، تُل پردٕ اے جانی جانا۔ تُل پردٕ اے جانی جانا۔ تُل پردٕ اے جانی جانا۔ سانٮ۪ن حالن رحم۔ ریٚشمالہِ بہٕ تہِ آسہٕ عمر وٲژ یور یِوان۔ أسۍ حظ چھِ کورِ مٲلۍ آمٕتۍ، کم عمرِ وٲلۍ آمٕتۍ، بیمار آمٕتۍ۔ ریٚشمالہِ، یہِ نہ حظ اَسہِ دَکہٕ لایق۔ چون دستوٗر چھُنہٕ دَکہٕ لایق۔ چون دستوٗر چھُ آلو کَرُن۔ مےٚ چھُنا بوٗزمُت ولی کٲملو منٛز چھُکھ میانہِ ریٚشمالہِ روضہ مُبارکن منٛز آسان آلو کَران۔ ہا، کَمہِ مسلکُک آسہِ؟ ہے غریٖبا، وَل یَپٲرۍ۔ ضروٗرت ما چھُے کینٛہہ؟ دود ما چھُے کینٛہہ؟ بہٕ کَرَے دادٮ۪ن دوا۔ مرض ما چھُے کینٛہہ؟ بہٕ کَرَے مرضن شفا۔ اگر غریٖبی چھے، غریٖبی کاسے۔ وَل حظ، اَسہِ آیی آز غریٖب آلو کرنہِ۔ وَل حظ، کَرَکھ نا آز اِجابت۔ اَتھ سٲنِس نارس گُلزار، یُس یَتھ غمس منٛز سال۔ اوٚن دارِ کِنۍ اکھ نظر ترٛایَکھ نا ریٚشم۔ علم دٲرِتھ چھِ پرٛاران، دوٚپُس بیٚیہِ چھِ وَننَے ژٕ خٲرات دیایَکھ نا ریٚشم۔ ریٚشم مالیو اکھ نظر ترٛاوَکھ نا ریٚشم۔ دٲدۍ لد چھی ڈیڈِ تل انتظارس، دٲدۍ لد چھی ڈیڈِ تل انتظارس، دٲدۍ۔ خستہٕ دِل نَے ژٕ نظرا ترٛاوَکھ نا ریٚشم۔ یَتھ جماعتس نظرا ترٛاو۔ ناظرین، یہِ چھُ میڈیکل ٹیٖم ییٚتنَس۔ أسۍ یژھو یِمن نِش زانُن، یِم کٕم خدمت چھِ ییٚتنَس انجام دِوان۔ بیٚیہِ زانو أسۍ یِمن نِش، یِہُنٛد ناو کیٛاہ چھُ۔ محترم، تۄہہِ کیٛاہ حظ ناو؟ اَسہِ حظ ناو عرفان احمد کاڑو۔ کٔژ دۄہ وٲتِو تُہۍ ییٚتنَس آز ڈیوٹی دِوان آز؟ أسۍ حظ چھِ آز ترٛیٚیِم دۄہ ییٚتٮ۪ن۔ ترٛیٚیِم دۄہ حظ؟ اہن حظ۔ اَسہِ گٔے ترٛےٚ دۄہ ییٚتٮ۪ن آز خدمت کران لُکن نِش ییٚتٮ۪ن۔ أسۍ چھِ ریٚشمٲلۍ صٲبنِس یَتھ دربارس منٛز وٕنکیٚس ییٚتٮ۪ن لُکن ہِنٛز خدمت کرنہٕ خٲطرٕ۔ آز چھِ أسۍ ترٛیٚیِم دۄہ ییٚتہِ۔ ترٛیٚیِم دۄہ حظ۔ تُہۍ کَتہِ چھِو ڈیوٹی آز؟ تُہۍ چھِو ڈسٹرکٹ؟ أسۍ چھِ بلاک اچھابل، یۄس چھِ ڈسٹرکٹ اننت ناگ سۭتۍ بلاک اچھابل۔ اہن حظ، آ۔ تَتہِ پٮ۪ٹھ چھِ أسۍ میڈیکل ٹیٖم ییٚتہِ۔ اَسہِ سۭتۍ چھِ باقٕے سپروایزر صاحبان تہِ، باقٕے ایمپلاے تہِ، ڈاکٹر صاحبان تہِ، تِم تہِ چھِ ییٚتی، تِم تہِ چھِ اَسہِ لَرِ، أسۍ تہِ چھِ تِمن سۭتۍ یہِ، أسۍ چھِ آز پانٛژھ دۄہ ییٚتی یِمن خدمت کران لُکن ہِنٛز۔ ییٚتنَس حظ چھِ یِمن یہِ سپروایزر، أسۍ یژھو یِمن نِش زانُن، اگر کانٛہہ تِژھ ایمرجنسی پیٚیہِ، یِمن نِش چھِ تِم میڈیکل فیسلٹی اویلیبل یِم آسنہِ گژھن حظ۔ ڈاکٹر صٲب، تُہُنٛد سٮ۪ٹھاہ شُکریہ، تۄہہِ دیُت پَنُن وقت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ ٲسۍ یژھان تۄہہِ نِش زانُن حظ، اگر حظ کانٛہہ ایمرجنسی پیٚیہِ، تۄہہِ نِش چھا سُہ اِکوِپمٮ۪نٛٹ موٗجوٗد حظ، ییٚمہِ سۭتۍ سُہ ہینڈل ہیٚکِو تُہۍ کٔرِتھ حظ؟ بلکل، چوٗنٛکہِ یہِ چھُ ییٚتھَس حظ فٔسٹ ایڈ اَسہِ تھوٚمُت ییٚتھَس ییٚمہِ خدمت خٲطرٕ، جبکہِ اَسہِ چھُ ییٚتھَس ہاسپِٹل نزدیٖک چھِ، اَمہِ چھِ اَسہِ تھٲومٕژ ایمبولینس تہِ اَمہِ خٲطرٕ، اگر خۄدا رٔچھِنۍ ییٚتھَس کینٛہہ گژھِ تہِ وٕچھا پَہَم، أسۍ ہٮ۪کو ایمبولینس تھرٛوٗ ڈسٹرکٹ ہاسپِٹل تِم شفٹ حظ کٔرِتھ۔ باقٕے کٲنٛسہِ کَلہٕ دود چھُ یا کینٛہہ لۄکُٹ مۄکُٹ کینٛہہ چیٖز چھُ آسان، تَمہِ خٲطرٕ چھُ اَسہِ فٔسٹ ایڈ حظ ییٚتھَس تھوٚمُت، أسۍ چھِ ایٖزلی ہٮ۪کو سُہ أسۍ کٔرِتھ۔ شُکریہ حظ، شُکریہ۔ صحت حظ۔ کر کَتھ۔ یَتھ کُن۔ بابا داوودِ خاکی سٕنٛز اَتھ تہِ۔ یِم پَچہِ تہِ۔ یِم تہِ ہوا۔ سبحان الله، الحمد. الحمد لله، الحمد لله، الحمد لله، الحمد لله۔ یِم چھِ یتھ دربارس منٛز قدمے، قلمے، دِلنے، سخنے کران محبت یتھ ریٖشی بادشاہ سٕنٛدِس دربارس، یا حضرت بادشاہ ریٖشی۔ یہِ چھُ صحنِ پاک اولیاء حضرت بابا حیدر ریٖشی رحمتہ اللہ علیہ سُنٛد۔ آز یِہُنٛدُے عُرسِ مُبارک بڑٕ عقیٖدت سان، بڑٕ پژھِ سان یِوان مناونہٕ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا۔ سلام۔ بیٚیہِ اوس بُزرگ دربار خانہ، بیٚیہِ اوس اَتھ معتکف، ییٚتہِ تہِ اوس معتکف، ییٚتہِ تہِ چھُ معتکف، سُہ اوس مسجدن منٛز آسان، تٔمِس ٲسۍ سٲری کران بڑٕ عزت۔ ناظریٖن، یہِ چھِ پٔتِم ڈیٖڈ یۄس چیٖنی چوک کُن چھِ رلان۔ یہِ چھِ اکھ ڈیٖڈ یتھ بابا حیدر ریٖشی سٕنٛدِس دربارس سٮ۪ٹھٕے وۄسہٕ درٛۄس چھِ آسان یتھ دۄہس پٮ۪ٹھ ییٚتہِ وادی ہٕنٛدیو مُختٔلِف علاقو پٮ۪ٹھ، وادی نٮ۪بر تہِ مُختٔلِف علاقو پٮ۪ٹھ یور عقیٖدت مند بڑٕ یژھِ سان، بڑِ پژھِ سان واتان۔ حبیب نوٗرِ سۭتۍ مےٚ گژھم خستہٕ بدن۔ اذان چھا غلط؟ پٔرِو، پٔرِو، پٔرِو۔ اچھا، اچھا، اچھا۔ وۄنۍ چھُ